ہیلو۔ ہیلو۔ آ، ؤنِو۔ آ، کَم چھِو؟ اِنسان حظ چھِ، تُہۍ کَم چھِو؟ تۄہہِ فون کوٚروٕ۔ اَسہِ کوٚر فون، دَپان، سہیلی ژےٚ کوٚرہَے مےٚ روزے کَرنَے، ہردٕ چھے روزان کٲنٛسہِ ژوٗنٛٹھۍ بَرنَے، ہردٕ چھے روزان کٲنٛسہِ ژوٗنٛٹھۍ بَرنَے۔ تُہۍ مہٕ پاگل واگل کینٛہہ۔ تَے بَتہٕ چھُس کھٮ۪وان، تَے پیوم خیالٕے، وۄنۍ کُسُے بَتہٕ کھٮ۪مہٕ بالہٕ یارٕے، وۄنۍ کُسُے بَتہٕ کھٮ۪مہٕ بالہٕ یارٕے۔ بوٗزوا؟ تُہۍ چھِو مۄکلان ٹاس۔ وَلہ ناے۔ اچھا، تُہۍ کَم؟ تُہۍ دَپان سانہِ جایہِ پٔتی کِنہِ وۄزُل تماشے، بۄب دَپان یہِ کُسٕے بدماشے، بۄب دَپان یہِ کُسٕے۔